گٔنڈِتھ اتھٕ پٮ۪ٹھ سیٖنس، کوٚرُے رفع پیٖرِ پیٖرن۔ توے اہلِ حدیثن بڑِ پرنس مبارک۔ یہِ ووٚن مےٚ پانے۔ چھُ توحید نوٗرِ ازلی عطا یس کوٚر ذاتن۔ شفاعت تس چھُ لٲزم روزِ محشر مبارک۔ یہِ حض ووٚتھ مےٚ ہنٛگہٕ تہٕ منٛگَے۔ ؤلین تہٕ بُزرگن بہٕ کرٕ ہا میٖٹھۍ قدمن۔ ؤلین تہٕ بُزرگن بہٕ کرٕ ہا میٖٹھۍ قدمن۔ یِہوٚے پژھ اہلِ حدیثن یقینس مبارک۔ أعوذ بالله من الشيطان الرجيم. ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا. وقال الله في موضع آخر: لقد كان لكم في رسول الله أسوة حسنة لمن يرجو، لقد كان لكم في رسول الله أسوة حسنة، إلى آخر الآية. صدق الله العظيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطيئات، برحمتك يا أرحم الراحمين. ثنا، شکر، تھزر، بجر، کبریائی، سلطانیت، شہنشاہ کون و مکان۔ علم تہٕ قدرت چھس پرٛٮ۪تھ کُنہِ جایہِ۔ پانہٕ چھُ عرشس پٮ۪ٹھ تشریف اشرف تھٲوِتھ۔ کٕہٕنۍ وزیٖر چھُس نہٕ، کانٛہہ مشورٕ دِنہٕ وول چھُس نہٕ۔ تمام خزانہٕ کٮ۪ن کُنزٕ چھس پانس سۭتۍ، رزق تہِ پانس سۭتۍ، ہدایت تہِ پانس سۭتۍ، مغفرت تہِ پانس سۭتۍ۔ یہِ بٲگرووُن نہٕ کٲنٛسہِ۔ بے نیاز۔ یس خۄش کرٮ۪س، بے حساب دِیس۔ یس خۄش کرٮ۪س، تس دی کمٕے پہن۔ یہِ چھِ أمۍ سٕنٛز، اللہ تعالیٰ سٕنٛز۔ أسۍ ہٮ۪کو نہٕ اتھ منٛز مداخلت کٔرِتھ۔ از کرٕ بہٕ تۄہہِ برونٛٹھ کنہِ اکھ وضاحت اکھ، یہِ میسیج پکنٲیزیو برونٛٹھ پہنتھ تہِ۔ سنت کیٛاہ گوٚو؟ کتھ پٮ۪ٹھ کرو وضاحت؟ سنت تہٕ فرض کیٛاہ گوٚو؟ اگر تُہۍ کٲنٛسہِ عام انسانس پرٛژھِو، ہے، سنتس تہٕ فرضس کیٛاہ حض فرقا چھِ؟ سُہ ونہِ، علماء چھِ بیان کران، فرض گوٚو یہِ اللہ تعالیٰ ہن فرموو، سنت گوٚو یہِ رسول اکرمو فرموو صلی اللہ علیہ وسلم۔ نہ، یہِ چھَنہٕ سنتٕچ تعریٖف۔ بیٚیہِ گژھِ انسان بڑٕ مہذب اندازس منٛز کلام کرُن۔ کٲنٛسہِ ہٕنٛدٮ۪ن جذباتن گژھِ نہٕ ٹھیس دِنۍ۔ ہر کانٛہہ انسان چھُ پننہِ عملہِ ہُنٛد ذمہٕ وار۔ یہِ خۄش کرٮ۪س تہِ کرِ، البتہ رب العالمین فرماوان، فذکر، یا رسول اللہ، ان نفعت الذکریٰ، کر حض نصیحت یا رسول اللہ، میٖٹھ تہٕ مٔدٕر۔ بیٚیہِ جایہِ فرمونس، قل فی انفسہم قولا بلیغا۔ تیُتھ واز پر حض یا رسول اللہ، یُتھ یِمن دِلس منٛز وسہِ۔ زبان چھنہٕ کرٕنۍ۔ سٲری چھِ أسۍ انشاءاللہ الرحمن اکی قومٕکۍ۔ امہِ پتہٕ ٲسِن درود و سلام رحمت وٲلِس پیغمبرس پٮ۪ٹھ، تِہنٛدِس آلس تہٕ عیالس پٮ۪ٹھ، ازواج مطہراتن پٮ۪ٹھ، صحابہ کرامن پٮ۪ٹھ، تابعین عظامن پٮ۪ٹھ، اولیاء کرامن پٮ۪ٹھ، بزرگان دینن پٮ۪ٹھ، بیٚیہِ انشاءاللہ اسہِ پٮ۪ٹھ۔ مگر بہٕ کرو اکھ چیٖز عرض، یتھ مسجد بہٕ 50 ؤریو پٮ۪ٹھ خطبہٕ چھُس دِوان، مےٚ گژھِ آسُن خطبس 1 گٲنٛٹہٕ۔ ییٚتہِ ووٚنمو مےٚ، ییٚتہِ حض چھِ 50 مِنٹ، مگر بہٕ دِمو نہٕ 50 مِنٹ، مےٚ گژھِ 1 گٲنٛٹہٕ آسُن۔ یہِ کانٛہہ ونیو 10 مِنٹ گٔے ژیر، یہِ تھوٚو مےٚ گۄڈَے ؤنِتھ۔ قرآن مجیدن کوٚر بیان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، اے مومنو، کیٛاہ بہتر چھُ نمونہٕ حضرت محمد رسول اللہ۔ یہِ کریو تہِ کٔرِو، أمِس مہٕ پرٛژھِو، یہِ کیٛازِ کوٚرُتھ۔ مگر اتٮ۪تھ ناو سنت تہٕ مطلقاً آو۔ یہِ حض چھُ برونٛٹھٕ کنہِ تۄہہِ محبوب شخصیت، أمِس پٔکِو پتہٕ۔ گوٚو، اتٮ۪تھ چھِ گژھان سنتس تہٕ فرضس۔ بہٕ ونہٕ نا تۄہہِ سنت تہٕ فرض کیٛاہ گوٚو۔ بیٚیہِ جایہِ فرمووُن، ما آتاکم الرسول فانتہوا وما نہاکم عنہ، ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ رسول دِیو تہِ رٔٹِو۔ ییٚمہِ نِش منع کریو، تَمہِ نِش روٗزِو۔ اَتہِ تہِ گٔے نہٕ فرقا۔ اگر انشاءاللہ رٕتی نتیٖجہٕ نیرن، اَسہِ چھُنہٕ کٲنٛسہِ ذٲتیات۔ ہر کانٛہہ انسان چھُ پننہِ مرضی ہُنٛد ذمہ دار۔ سُہ یِتھ پٲٹھۍ روزِ، گۄڈٕ کرٕ بہٕ سنتٕچ تعریٖف۔ مولانا انور کران بیان، رحیمن تھو منت، بہٕ چھُس عامل بسنت۔ انور ونان، اگر سنتس پٮ۪ٹھ پککھ، یہِ تھٲونَے خداین منت۔ رحیمن تھو منت، بہٕ چھُس عامل بسنت۔ پتہٕ ونان، اگر نہٕ مےٚ پرُژھ سنت چھُ کیٛاہ، برائے باغِ جنت، بہٕ چھُس عامل بسنت۔ اکھ چھُ اورٕ کیٛاہ دی اللہ تعالیٰ؟ جنتُک باغ۔ نہ چھُس نجدی، نہ کوفی، نہ ملحد، نہ صوفی۔ نہ چھُس نجدی، نہ کوفی، نہ چھُس ملحد، نہ صوفی۔ نہ مانن ہارِ پربت، بہٕ چھُس آمین بسنت۔ نہ مانن ہارِ پربت، بہٕ چھُس آمین بسنت۔ اکھ کلام گوٚو کلامِ ملحدانہ، لا مذہب، لا دین، بدعت تہٕ شرک۔ کلامِ ملحدانہ انے کر درمیانہ۔ یورٕ ونے سنت، اورٕ ونہم بے دینی۔ زبر شرعٕچ نصیحت، بہٕ چھُس آمین بسنت۔ بیٚیہِ وَنان، یہِ قرآن رہنما چھُم، نبی خیر الورا چھُم۔ چھُنا ٹھیٖک؟ یہِ قرآن رہنما چھُم، نبی خیر الورا چھُم۔ خیر الورا زٲنِوا کیٛاہ گوٚو؟ ورا چھِ یِوان مخلوقس، مخلوقس منٛز سارنٕے کھۄتہٕ تاجدار حضرت محمد رسول اللہ۔ یہِ قرآن رہنما چھُم، نبی خیر الورا چھُم۔ رٔٹٕم محکم یِہے وتھ، بہٕ چھُس آمین بسنت۔ رٔٹٕم محکم یِہے وتھ، بہٕ چھُس آمین بسنت۔ ژٕ انور پٲروی کر تِمن ہٕنٛز، یِم چھِ افسر۔ افسر کم گٔے؟ صحابہ کرام۔ ژٕ انور پٲروی کر تِمن ہٕنٛز، یِم چھِ افسر۔ چھِ تِم یارانِ حضرت، بہٕ چھُس آمین بسنت۔ اگر تُہۍ علمِ اصول پٔرِو، اصول فقہ، کٲنٛسہِ برادری حنفی عٲلمس پرٛژھِو تُہۍ، سنتس تہٕ فرضس کیٛاہ حض گٔے، کیٛاہ حض فرق چھِ؟ علمِ اصول۔ سُہ ونی ژےٚ سنتٕچ تعریف علمِ اصول مطٲبق۔ سنت ہسا گوٚو اگر کرو تہٕ ثواب، اگر ترٛاوو تہٕ گۄناہ چھُنہٕ، یہِ ہسا گوٚو سنت۔ تُہۍ ہیٚکِو یہِ کٲنٛسہِ پرٛژھِتھ، کیٛازِ یہِ پکہِ مسیج برونٛٹھ تہِ۔ مگر اسہِ نِش چھےٚ سنتس بیٛاکھ اہمیت۔ اسہِ نِش چھےٚ سنتس، ژٕ انور پٲروی کر تِمن ہٕنٛز، یِم چھِ افسر۔ چھِ تِم یارانِ حضرت، بہٕ چھُس آمین بسنت۔ رۄبا، اسہِ بناو آمینِ سنت۔ آیہ کریمہ زٕ کٔرۍ مےٚ بیان، سورہ احزاب۔ اتھ منٛز چھُ رۄب فرقٕے کران سنتس تہٕ فرضس۔ فرماوان، یہِ پیغمبر چھُ تۄہہِ نموٗنہٕ، یہِ مہٕ پرٛژھِو، یہِ چھُ حض فرض کِنہٕ یہِ چھُ؟ یِم چھِ دۄشوے چیٖز ہِوی۔ ہاں، اصوٗلِ فقہس منٛز چھِ یہِ چھُ سورہ توبہ۔ سورہ توبہ گوٚو نٲزِل 9 ہجری منٛز۔ کٔژ حض ہجری منٛز؟ 13 ؤری دِژ رسول اکرم صلی اللہ علیہ وسلم مکہ معظمس منٛز۔ 13 تہٕ 9 کٔژ گٔے؟ 22 وُہرۍ ووت سورہ توبہ۔ اتھ سورہ توبہس منٛز کوٚر اللہ تعالیٰ ہن زکوٰۃ تقسیٖم۔ زکوٰۃ بٲگرٲو رۄبن پانے۔ انسانن دِژ نہٕ بٲگراونہٕ، رۄبن کٔرۍ زکوٰتن ٲٹھ حصہٕ۔ ٲٹھن شخصن دیٖزیو زکوٰۃ۔ یہِ چھُ سورہ توبہ۔ ییٚمہِ ساتہٕ سورہ توبہ گوٚو نٲزِل، سٲرسٕے عربس منٛز اوس اسلامُک نوٗر پھٔہلیو۔ حتیٰ کہ شہنشاہ کسریٰ سٕنٛدِس سرحدس تام اوس اسلام ووتمُت۔ چپس چپس اوس ووتمُت توحید تہٕ سنت۔ گوٚو نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حض یہِ زکوٰۃ جمع کرکھ، بہٕ حض فرماوے یہِ کمن بٲگرٲوۍ۔ اتہِ منٛز فرمومُت، انما الصدقات للفقراء والمساكين والعاملين عليهم۔ یا رسول اللہ، زکوٰۃ حض دیٖزِ گۄڈٕ فقیٖرن، پتہٕ دیٖزِ مسکیٖنن۔ پتہٕ یُس یہِ جمع کرِ تہٕ اتھ حساب تھاوِ، تٔمِس تہِ دیٖزِ خرچہٕ۔ والمؤلفة قلوبهم۔ وٕچھِو کیٛاہ چھُ اسلام۔ بیٚیہِ حض دیٖزِ تٔمِس زکوٰۃ ییٚمِس اسلامس مُتعلق غلط فہمی آسہِ، أمِس تہِ حض دیٖزِ زکوٰۃ۔ کوتاہ رحمت وول پیغمبر۔ اگر حض کٲنٛسہِ اسلامس منٛز بغض چھُ دِلس منٛز، نفرت چھس، یہِ چھِ دہشت گردی، یہِ چھُ فنڈامنٹلزم، أمِس تہِ حض دیٖزِ زکوٰۃ۔ رۄبا، ژٕ کوتاہ رحیٖم چھُکھ۔ مؤلفۃ قلوب گوٚو دِل پانس کُن مٲیِل کرُن۔ ییٚمِس حض اسلامس مُتعلق غلط فہمی آسہِ، أمِس تہِ کٔرۍزِ اَتھٕ روٚٹ۔ اگر یہِ کورِ مول آسہِ، فاقے آسہِ، غریٖب آسہِ، بٔچی آسہِ نکاح، اگر یہِ غٲر مسلمٕے آسہِ، أمِس تہِ کر مدد۔ وارٕ تھٲیزیو، یہِ نہٕ مسیج برونٛٹھ غلط نِیِو۔ یا اگر اسلامس منٛز کانٛہہ اسلامُک زبردست دشمن آسہِ، أمِس تہِ کٔرِو اَتھٕ روٚٹ۔ یُس اسلام دپان یہِ گوٚژھ گُم تہٕ غٲب گژھُن، یا رسول اللہ، أمِس تہِ کٔرِو اَتھٕ روٚٹ۔ یا اگر یہِ اسلامُک زبردست دشمن چھُ، کٔرِوس اَتھٕ روٚٹ۔ ؤژھ یہِ آیت۔ روٗد اَتھ پٮ۪ٹھ عمل۔ گوٚو، رۄبن یۄس تقسیٖم کٔر، أسۍ ما ہٮ۪کو یہِ بدلٲوِتھ؟ تٔمۍ دِژ پننٮ۪ن دُشمنن تہِ یہِ زکوٰۃ۔ ییٚمِس اسلامٕچ نفرت چھو، یہِ چھُ دہشت گردی، یہِ چھُ فنڈامنٹلزم، اتھ لگٲیِو بین۔ رۄبن دوٚپُن، نہ، یِمن تہِ دِیِو، کٔرِو اتھٕ روٚٹ۔ یہِ مسیج پکہِ برونٛٹھ تہِ، یہِ چھُ قرآن۔ تہٕ گوٚو یہِ۔ پتہٕ بنیو حضرت عمر خلیفہ رضی اللہ تعالیٰ۔ استخلف عمر بن الخطاب۔ حضرت فاروق اعظم، یہِ بنیو خلیفہ۔ أمۍ سُنٛد مجلس شورا اوس سٮ۪ٹھاہ بڑٮ۪ن عٲلمن پٮ۪ٹھ۔ اتھ منٛز اوس حضرت عبداللہ ابن عباس، حضرت سعد ابن ابی وقاص، حضرت عبدالرحمن ابن عوف، اللہ، حضرت علی بن ابی طالب، سُہ تہِ اوس مجلس شوراہس منٛز۔ بہٕ وَنو تۄہہِ، مےٚ پیوٚو گۄڈٕ اکھ چیٖز یاد۔ مےٚ کوٚر أکۍ حنفی برادری، بہٕ وَنہٕ تِمن بٲیی، تٔمۍ کوٚر مےٚ فون، ہے مولوی صٲب، قرآن چھُنا ونان امامن ہُنٛد مٲنِو، یعنی ابو حنیفہ، مالک، شافعی، حنفی، قرآن چھُنا ونان یِمن پٔکِو پتہٕ پتہٕ۔ مےٚ دوٚپُس، تَلہٕ حض دِ دٔلیٖل۔ دوٚپُن، رب فرماوان، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" قرآنے چھُ ونان، تُہۍ پرٛژھِو عٲلمن اگر نہٕ تۄہہِ پتہ چھو۔ عٲلم چھِنہٕ حض ائمہ، ابو حنیفہ چھُنا عٲلم رحمت اللہ علیہ، شافعی، مالک، سفیان ثوری، عبدالرحمن ابن زون، اوزاعی، حسن بصری، یِمے چھِ، یہِ چھُ قرآن ونان۔ مےٚ دوٚپمَس، اَتھ کٔمِس چھُ اِنکار؟ مگر اَتھ چھُنہ شرط۔ یہِ چھُنہٕ ژےٚ فِکرِ توٚرمُت۔ رب فرماوان، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" پرٛژھِو عٲلمن اگر نہٕ پتہ چھُ۔ بہٕ تہِ چھُس ونان، اتھ منٛز چھِ ائمہ اربعہ، ابو حنیفہ، مالک، شافعی، رافعی، احمد بن، یہِ چھُ قرآنے چھُ۔ مگر قرآنن تھوو شرط، اگر نہٕ تۄہہِ پتہ چھو، تیٚلہِ پرٛژھِو۔ ییٖژن کون چھُکھ پران قرآنس منٛز؟ "إن كنتم لا تعلمون۔" اگر نہٕ تۄہہِ پتہ چھو، ائمن پرٛژھِو، مگر شرط کیٛاہ چھُ؟ ییٚلہِ نہٕ تۄہہِ، اگر مےٚ کانٛہہ مسلہٕ حدیث سۭتۍ پتہ لوٚگ، مےٚ ما چھُ وۄنۍ ائمن پرٛژھُن؟ یہِ چھُ قرآنٕے۔ چھُنا صاف کتھ؟ ہے، أمِس حض گٔے ژھۄپہٕ۔ بس ہنٛگہٕ منٛگہٕ چھُو دپان۔ قرآن یے چھُ ونان، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" اگر نہٕ پتہ چھو عٲلمن، اتھ منٛز چھُ ابو حنیفہ، مالک، شافعی، احمد بن، پرٛژھو۔ مگر تتہِ چھُ شرط، "إن كنتم لا تعلمون"، اگر نہٕ تۄہہِ، اگر وۄنۍ کٲنٛسہِ حدیث سۭتۍ کُنہِ مسلٕچ پتہ لٔب، قرآن چھُنا ونان، وۄنۍ چھُنہٕ ضروٗرت۔ یہِ چھُ قرآن۔ بہرحال، امہِ پتہٕ چھِ أسۍ کران امامن ریسپیکٹ۔ مگر ییٚتہِ نَس سۄنتس باسہِ نہٕ اَسہِ کینٛہہ۔ بہٕ وَنو نا تۄہہِ سۄ کَتھ کہِ سۄنتس کۭژاہ بجر چھُ۔ سُہ لۄکُٹ سۄنت ٲسِن یا بوٚڑ سۄنت۔ قرآنن کوٚر بیان، "ما آتاكم الرسول فخذوه۔" یہِ رسول دِیو، یِمو ؤنِو، یہِ چھُ لۄکُٹ سۄنت تہٕ یہِ چھُ بوٚڑ سۄنت۔ تہِ رٔٹِو کُنہِ شرطہٕ بغٲر۔ اہن حض۔ ییٚلہِ حضرت عمر خلیفہ سپدیو، أمۍ کوٚر صحابن سۭتۍ مشور، ہے، یُس یہِ تالیف قلوب چھُ، یہِ ہسا کرو بنٛد۔ غٲر مسلمس زکوٰۃ دی۔ فاروق اعظمن کوٚر، دوٚپُکھ، یہِ ہسا کرو بنٛد۔ أمِس پرُژھ صحابہ کرامن، کتھ حض پٮ۪ٹھ؟ بس اسلامس دیُت اللہ تعالیٰ ہن پنُن طاقت۔ وۄنۍ چھنہٕ ضروٗرت۔ حضرت عمرن کوٚر یہِ بنٛد۔ یہِ چھا فرض کِنہٕ یہِ چھُ سُنت؟ کتھ کٔرِو حض، چھُ فرض۔ کٲنٛسہِ ما چھُ طاقت سُہ کرِ قرآن کِس حُکمس چیلنج؟ اتھ پٮ۪ٹھ کوٚر صحابو اتفاق، یہِ مد گٔے بنٛدٕے۔ دوٚپُکھ، اسلامس چھُ وۄنۍ پنُن طاقت، وۄنۍ چھنہٕ اَسہِ پونٛسہٕ بٲگراونٕچ ضروٗرت۔ مگر وٕچھِو سُنت، یہِ چھُ فرض۔ مگر علماء چھِ کران بیان، اگر حضرت عمرن اجتہاد کوٚر تمہِ وقتہٕ، اسلامس گوٚو وۄنۍ زور۔ ییٚلہِ اسلام کمزور گژھِ، یہِ دروازٕ گژھِ بیٚیہِ یَلہٕ۔ ییٚمِس اسلامس منٛز غلط فہمی آسہِ، أمۍ سُنٛد عیال پٲلیُن، أمِس دِیو پونٛسہٕ، أمِس دِیو زکوٰۃ۔ مگر چھُ یہِ قیامتس تام یَلَے۔ چھُنا خداے سُنٛد حُکُم۔ مگر ظٲہری چھُ باسان حضرت عمرن کوٚر، نعوذ باللہ، خداے سُنٛد حُکُم بنٛد۔ تٔمۍ کوٚر اجتہاد، دوٚپُکھ، اسلام پھٔہلیوُن سٲرسٕے دُنیاہس۔ وۄنۍ روٗدُے نہٕ کانٛہہ تالیف قلوب۔ ایران تہِ ووت اسلام، مصر تہِ ووت اسلام، شام تہِ ووت اسلام، یمن تہِ ووت۔ وۄنۍ چھُیی نہٕ کانٛہہ تالیف قلوب یُس اسہِ نفرت کرِ۔ لہذا یہِ کٔرِو۔ بوٗزِو، رفع الیدین چھُ، اتھ چھِ ونان علماء احناف، یہِ ہسا چھُ منسوخ۔ آمین بالجہر چھُ، یُس تہِ سنت چھُ۔ وٕچھِو، اسہِ نِش کیٛاہ چھِ سنتس عظمت۔ ییٚلہِ فاروق اعظمن تالیف قلوبن ہُنٛد مد کوٚر بنٛد، یہِ چھُ قرآنُک حُکُم۔ صحابہ کوٚر اتھ پٮ۪ٹھ اتفاق، مگر یہِ چھُنہٕ قیامتس تامتھ، کیازِ تمہِ وقتہٕ روٗد نہٕ تالیف قلوب کِہیٖنۍ۔ مگر ییٚلہِ تالیف قلوب بیٚیہِ، یہِ دروازٕ گژھِ بیٚیہِ۔ 13 تہٕ 6 گٔے 19 ؤرین چلے مسلمن تہٕ قریشن پانہٕ ؤنۍ زبردست کشمکش۔ 13 ؤرین گوٚو مکس منٛز، 6 ؤری مدینہ طیبس۔ یُتھُے مدینہ طیبہ تشریف اشرف نیوٗ حضرت رسول اکرم صلی اللہ علیہ وسلم، بٔڑۍ ترٛےٚ معرکہٕ گٔے۔ اکھ گوٚو معرکہ بدر، یہِ تہِ گوٚو کفار قریشوٕے حملہٕ، اورے آیہِ۔ تُہۍ ہیٚکِو مٲلمن پرٛژھِتھ، یہِ کوٚر نہٕ یورٕ نبیَن۔ ییٚلہِ اُحد آو، یہِ تہِ کوٚر مُشرِکٕے، تِم آیہِ مدینہ پٮ۪ٹھٕ، مکہ پٮ۪ٹھٕ مدینس حملہٕ کرنہٕ۔ گٔے زٕ۔ ییٚلہِ احزاب آو، سورُے عرب آو ژٔژِتھ اسلامس پٮ۪ٹھ حملہٕ کرنہٕ۔ گوٚو ترٛیٚشوَے چھِ گٔمٕتۍ شروٗع کمن ہٕنٛدِ طرفہٕ؟ قریشن ہٕنٛدِ طرفہٕ۔ ییٚلہِ 6 ؤرین کشمکش روٗز، رۄبن ہوو اکہِ دۄہ پننِس پیغمبرس خواب۔ فرمونس، "لتدخلن المسجد الحرام إن شاء الله۔" اے میانہِ محبوب، ژےٚ حض گٔیی 6 ؤری مکہ معظمہ ترٛٲومٕتِس، بہٕ حض کرناوتھ ژٕ عمرہ۔ یہِ ہوو رۄبن۔ امہِ خوابٕچ ذِکر چھےٚ سورہ فتحس اندر۔ یُتھُے پیغمبر کریمو خواب وُچھ، تِمو کوٚر صحابن بیان، "ہے ؤتھِو سا، کٔرِو تیٲری۔" نبی سُنٛد خواب ما ہیٚکہِ اَپُز ٲسِتھ؟ چھُ آسان وحی۔ ہے صحابن حض آیہِ نہٕ پتھ، صحابہٕ ؤتھۍ، تِم حض درٛاے، تِمو گوٚنٛڈ احرام تہٕ درٛاے، "لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک"، چھِ پکان صحابہٕ۔ قریشن لوٚگ پتہ، اورٕ چھُ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم سمے سٲری، أسۍ دِمو نہٕ رسول اکرمس ہرگز عمرٕ کرنہٕ۔ یہِ کوٚر قریشو مقرر۔ پتہٕ ووٚنُن سنت۔ یہِ کتھ پکنٲیزیو برونٛٹھ تہِ۔ اسہِ کیٛازِ چھِ سنتن پٮ۪ٹھ ژکھ کھسان؟ یُتھُے حدیبیس پٮ۪ٹھ وٲتۍ رسول اکرم صلی اللہ علیہ وسلم، أتی رُکویو۔ مُشرِکو مون، دوٚپُکھ، أسۍ دِموٕے نہٕ عمرٕ کرنہِ نبیَس ہرگز۔ ٲخٕر چلے، بہٕ وَنہٕ نہٕ، اگر تَتھ لگہِ نا ٹایم، یَپٲرۍ چھِم نا گٔر تہِ۔ 10 منٹہِ پٮ۪ٹھ 1 تام چھُ مےٚ ٹایم، 1 گٲنٛٹہٕ۔ وۄنۍ ہسا رُکے رحمت وٲلۍ پیغمبر أتی۔ أتھۍ منٛز گوٚو صلاح۔ أتھۍ منٛز گوٚو، صلحس منٛز گوٚو گۄڈٕنیُک شرط، مشرک اکھ ملت، اسلام بیاکھ ملت۔ رسول خدایا فرمو، ہے، یہِ چھےٚ سٲنی فتح۔ یِم ٲسۍ نہٕ اوٚتامَتھ اسلام کران تسلیٖم، یِم ٲسۍ ونان، یِم چھِ بٲغی تہٕ ڈٔلمٕتۍ نجدی تہٕ وہابی۔ آز مون یِمو اسلام چھُ، یہِ چھَنا فتح؟ دوٚیِم شرط تھووُکھ، ییٚمہِ ؤری دِمو نہٕ أسۍ عمرٕ کرنہِ، نیٖرِو واپس۔ یہِ تہِ مون رسول خدایو صلی اللہ علیہ وسلم۔ ترٛیٚیِم شرط تھووُکھ، یُس عربُک قبیلہٕ نبیَس سۭتۍ روزِ، تٔمِس آزٲدی، یُس قبیلہٕ قریشن سۭتۍ روزِ، تٔمِس تہِ آزٲدی۔ یہِ تہِ مون رسول خدایو صلی اللہ علیہ وسلم۔ بیٛاکھ فرمونُکھ، اگر مکہ پٮ۪ٹھ یی کانٛہہ مدینہ، مدینہ والٮ۪ن چھُ سُہ واپس کرُن۔ اگر مدینہ پٮ۪ٹھ گژھِ کانٛہہ مکہ، أسۍ کرو نہٕ واپس۔ یہِ تہِ مون رحمت وٲلۍ پیغمبر۔ تۄہہِ چھُو مےٚ کُن دھیان؟ مےٚ چھُ اکھ خطیبہ، یہِ چھُ اوترٕ سوشل میڈیا، سُہ چھُ وَنان، مِنٹہٕ بعد، تُہۍ چھِو ییٚتہِ؟ تُہۍ چھِو حظ ییٚتہِ؟ تہٕ أتھی سٲری چھِ، اَدٕ کوٚت گٔے؟ مسجد منٛز ییٚتہِ چھِ۔ مےٚ کیٛازِ، مےٚ چھُ پتہ ییٚتہِ چھِ سٲری ییٚتی، یِم چھِ بوزان۔ اَمہِ پتہٕ گوٚو صلاح۔ حضرت عمرس گوٚو نہٕ برداشت۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ نہ حظ چھُنہٕ سانہِ خٲطرٕ ٹھیٖک، أسۍ نیرو عمرٕ کرنہٕ ورٲیی واپس۔ اتھ منٛز حظ چھِ سٲنۍ ہار۔ یہِ کوٚر حضرت عمرن سوال۔ وۄنۍ ما اوس تٔمِس تیوٗت جُرت، سُہ کرے بحث نبیَس سۭتۍ۔ سُہ گوٚو حضرت ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ عرض کوٚرنس، یا ابا بکر صدیق، اے صدیق، اَسہِ چھُ واپس نیرُن، أسۍ درٛایے عمرٕ کرنہِ۔ یہِ چھَنا سٲنۍ ہار؟ عالمُک پیغمبر نیرِ واپس، احرام ٲسۍ گٔنڈِتھ۔ فرمونس، اے عمر، ہٮ۪س کر، ہٮ۪س۔ یہِ چھُ صلاح کران حضرت سید الکونین صلی اللہ علیہ وسلم۔ چھُس نہٕ ژٕ تہٕ بہٕ کران، أمِس آسی رۄبہٕ سٕنٛز رہنمٲیی۔ وٕچھ کیٛاہ اوس ابو بکر صدیقس رضی اللہ تعالیٰ عنہ عزت، احترام تہٕ سمجھ۔ حضرت فاروق اعظم آو در خدمت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یا رسول اللہ، أسۍ حظ نیرو واپس۔ کیٛازِ نیرو واپس؟ أسۍ چھِنا حقس پٮ۪ٹھ؟ کعبہٕ چھا قریشن کھوٚتمُت وراثتس؟ أسۍ کیٛازِ کرو نہٕ عمرٕ؟ سۭتۍ ووٚننس، ژےٚ فرمووُتھ یا رسول اللہ، مےٚ وُچھ خواب، بہٕ کران عمرٕ۔ ییٚلہِ أسۍ واپس نیرو، اتھ خوابس کیٛاہ حظ کرو؟ فرمونس، اے عمر، مےٚ ووٚنُے ژےٚ ییٚمی ؤری چھُ کرُن اَسہِ عمرٕ، ژےٚ چھُے عمرٕ کرُن، ژےٚ چھُے عمرٕ۔ حضرت عمرس گوٚو دل بڑٕ تنگ۔ ہے، أسۍ کٔڑِکھ واپس۔ یہِ چھُ أمِس زبردست گوٚو بے چین حضرت عمر۔ حضرت عمر چھُ بے چین۔ جبریل آو۔ انا فتحنا لک فتحا مبینا۔ یا رسول اللہ، فتحُک تاج تھووُے جبینس۔ یا رسول اللہ، فتحُک تاج تھووُے جبینس۔ حضرت عمر رٔٹ دندس تل اونٛگُج۔ ہے، یہِ کِتھا پٲٹھۍ فتح؟ أسۍ ہے واپس کٔڑِکھ۔ فرمونس، عمر، یی چھُنہٕ ژےٚ فِکرِ تران۔ یا رسول اللہ، یہِ نہٕ حظ ملال گژھی، ژٕ درٛاکھ واپس عمرہ کٔرِتھ، ژےٚ حظ تھوٚمے فتحُک تاج، مےٚ حظ دِژٕے فتح۔ اتھ چھُ ناوٕے سورہ فتح۔ یہِ چھُ أتی گوٚمُت نٲزِل۔ تۄہہِ چھُو مےٚ کُن دھیان؟ بہٕ وَنہٕ تُہۍ چھِو ییٚتہِ۔ تۄہہِ چھُو مےٚ کُن دھیان؟ بہٕ وَنو پَتہٕ نہ سۄنتَس کۭژاہ چھِ بَجر۔ یہِ پَکنٲیزیو مسیج برونٛٹھ تہِ۔ امہِ پتہٕ چھِ گژھان کٲم، اتھ صلحس منٛز گوٚو فٲصلہٕ کہِ مُسلمان ہسا کرن نَیہِ ؤری عمرہ۔ مُسلمان کرن نَیہِ ؤری عمرہ۔ یہِ کٔژ ہجری بنہِ؟ یہِ بنہِ نا 7؟ 6 منٛز درٛاے واپس۔ ییٚلہِ یِمو یہِ وُچھ، انا فتحنا لک فتحا مبینا، صحابہ کرامو کوٚر عرض، یِتھے اسے پیوٚو واپس نیرُن، اسہِ کر تہٕ حض بیان شانہٕ والہِ پیغمبر، یہِ فتحُک تاج کیٛاہ تھوٚو نَے جبیٖنس پٮ۪ٹھ؟ فرموونَس، ژٕ کر صبر، ژٕ کر صبر۔ أسۍ درٛاے واپس، اسہِ زیوٗن، اسہِ چھُ فتح۔ ووت وۄنۍ 7 ہجری۔ ییٚلہِ 7 ہجری ووت، تشریف اشرف کوٚر رسول اکرم۔ صلاح مطٲبق وۄنۍ کرو أسۍ، درٛاے صحابہٕ احرام گٔنڈِتھ۔ لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ سُہ قٲفلہٕ کیٛاہ آسہِ ہے سجان؟ یتھ سپاہ سالار آسہِ ہے حضرت سید الکونین، اتھ منٛز چھُ ابو بکر صدیق، اتھ منٛز چھُ حضرت عمر۔ یُس یہِ لات تہٕ عزیٰ اوس نا مکس منٛز، یہِ پیوٚو پتھر۔ وُنہِ چھِ 360 بُت أتی، مگر یورٕ آو قٲفلہٕ، تِمن برونٛٹھ برونٛٹھ سپاہ سال حضرت رسول، تِمن کیٛاہ زیٚوِ پٮ۪ٹھ؟ لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمت لک والملک لا شریک لک۔ یِہوٚے پران، یِہوٚے پران۔ یہِ چھُ وَنان اکھ کٲشُر صوٗفی شٲعر، گوٚو صدایے لا الہ، پیٚیہِ پتھر لچھِ بٔدۍ صنم۔ صنم گوٚو بُت۔ یِم حض درٛاے وۄنۍ۔ مکہٕ کٮ۪ن مُشرِکن چھُنہ صلاح مُطٲبِق وۄنۍ یِمن دیُن عمرہ کرنہٕ؟ چھُکھ نا دیُن؟ صلاح چھُنہ اَتہِ پٮ۪ٹھ گوٚمُت؟ یِمن حض چھِ زبردست یِمن مُشرِکن ژران۔ یِمن چھُنہٕ برداشی گژھان کہِ أسۍ کیٛاہ دِمو یِمن نبیَن عمرٕ کرنہِ، مگر صلاح چھُ گوٚمُت۔ ساروی کھۄتہٕ چھُ بوٚڑ ہتھیار پروپگنڈا۔ ساروی کھۄتہٕ چھُ بوٚڑ ہتھیار۔ وٕنکیٚس چھُ سوشل میڈیاہس منٛز پروپگنڈا چلان۔ مگر عٲلِم یہِ وَنہِ، فٲصلہٕ کرن سامع۔ اگر کٲنٛسہِ عٲلمہٕ سُنٛد واز پسنٛد یی تہٕ مےٚ کیٛاہ حرج؟ سُہ گٔژھِنۍ کٲنٛسہِ نِش تہِ، بہٕ ما رُکاوَن؟ مگر لڑکہٕ چھِ پٔرۍمٕتۍ لیکھمٕتۍ، تِمن چھُ تران فِکرِ، تلا واز کُس چھُ پران؟ مگر مےٚ چھُ عادت ونان، مےٚ گژھِ نعت شریف ونان آسٕنۍ۔ یہِ چھِ نبیَس تعریٖف۔ کیٛازِ مےٚ ووت اکھ دۄہ مدیٖنہ طیبس منٛز ہنٛگتہٕ منٛگہٕ دِلس منٛز شعر، مگر مےٚ گوٚو سُہ پتہٕ پانہٕ مٔشِتھ۔ بوٚڑ قصیٖدٕ لیوٚکھ مےٚ ہنٛگتہٕ منٛگہٕ مدیٖنہ طیبس منٛز۔ تتھ منٛز ووٚن مےٚ، گٔنڈِتھ اتھٕ پٮ۪ٹھ سیٖنس کوٚرُے رفع پیٖرِ پیٖرن۔ توے اہلِ حدیثن بڑِ پرنس مبارک۔ یہِ ووٚن مےٚ پانے۔ چھُ توحید نوٗرِ ازلی عطا یس کوٚر ذاتن۔ شفاعت تس چھُ لٲزم روزِ محشر مبارک۔ یہِ حض ووٚتھ مےٚ ہنٛگتہٕ منٛگے۔ ؤلین تہٕ بُزرگن بہٕ کرٕ ہا میٖٹھۍ قدمن۔ ؤلین تہٕ بُزرگن بہٕ کرٕ ہا میٖٹھۍ قدمن یِہوٚے پژھ اہلِ حدیثن، یقینس مبارک۔ گوٚو صاف۔ وُنہِ چھِ 15 منٹ۔ امہِ پتن ییٚلہِ رسول اکرم آے عمرہ کرنہِ، وۄنۍ ما ہٮ۪کن مشرک یہِ پننیو أچھو وٕچھِتھ؟ یِمو حض کوٚر پروپگنڈا اپُز۔ یِتھ پٲٹھۍ زن آز چھُ پروپگنڈا یِوان کرنہٕ سوشل میڈیاہس پٮ۪ٹھ۔ مگر بوزن وٲلۍ چھِ پانے کران فٲصلہٕ، کتھ کٔمۍ سٕنٛز چھےٚ وزن دار۔ یُس یتھ سۭتۍ چھُ، سُہ روٗزتن تٔتھۍ سۭتۍ۔ اَسہِ چھُنہٕ کانٛہہ حرج۔ ییٚمِس ییٚمِس عٲلمہٕ سُنٛد واز کھسہِ پسنٛد، سُہ بوزِ تتہِ پانس۔ اَسہِ چھُنہٕ کانٛہہ حرج۔ اکھ دۄہ اوس مولوی ونان نجدی تہٕ وہبی۔ مےٚ دوٚپ أکۍ جایہِ، یہِ کیٛاہ حض گوٚو نجدی؟ مےٚ دوٚپُس، مےٚ نہ چھَنہٕ پانہٕ پتہ یہِ نجدی کیٛاہ گوٚو، بہٕ کیٛاہ وَنَے۔ البتہٕ بہٕ چھُس سعودیَس منٛز روٗدمُت۔ نجدی چھِ وَنان تٔمِس، یُس نجدَس منٛز روزان آسہِ، سعودی عربَس منٛز۔ یِژٕے چھےٚ مےٚ پتہ، یُس سعودیَس منٛز روزان آسہِ۔ بہٕ چھُس گوٚمُت تور سعودیَس منٛز، تَتہِ روٗدمُت، نجد تہِ گوٚمُت۔ دوٚپُن، وہابی، دوٚپمَس، وہابی گوٚو اللہ والے، کیٛازِ اللہ تعالیٰ چھُ وہاب۔ تہٕ یہِ چیٖز چھِ مےٚ پتہ، مگر نہ چھِ اَسہِ پتہ یہِ وہابی کیٛاہ گوٚو، نہ چھَم پتہ یہِ نجدی کیٛاہ گوٚو۔ یہِ چھَم پتہ، أسۍ چھِ گۄناہ گار اُمتی حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وٕچھ پروپگنڈس کوتاہ طاقت چھُ۔ مگر انسان یُس عقل مند آسہِ نا، سُہ، تٔمِس ترِ فِکرِ مولوی صٲبن کیٛاہ ووٚن۔ آیہِ مسلمان وۄنۍ عمرہ کرنہِ، یِمن چھُنا عمرہ کرُن۔ ہے، یِمو حض کوٚر پروپگنڈا مکہ کیو مشرکو۔ یِمو چھُ اشتعال کمیُک؟ رسول کریم کیٛازِ یی عمرہ کرنہِ؟ اسہِ ہے تتھ پٮ۪ٹھ قبضہٕ چھُ، مگر صلحس منٛز چھُ پانے لیوٚکھمُت۔ یِمو کوٚر پروپگنڈا، بوٗزِو۔ یقدم علیکم قوم وہنتہم حمی یثرب۔ اے مکیو، مدینہ پٮ۪ٹھ یِنو اکھ نفرا، تِمن آسیو برونٛٹھ برونٛٹھ محمد، تِمن آسیو نہٕ ہٮ۪کتھٕے، تِم آسنو بٮ۪مار گٔمٕتۍ مدینہ طیبہ کہِ ہوا سۭتۍ۔ یہِ کوٚرُکھ پروپگنڈا۔ یہِ چھَنہٕ حقیٖقت، یہِ گوٚو پروپگنڈا۔ یِمے لفظ، یقدم علیکم قوم وہنتہم حمی یثرب۔ مکیو، مدینہ پٮ۪ٹھٕ یِنو مسلمان، تِمن آسیو قائد اعظم محمد رسول اللہ، تِمن آسیو مدینٕکۍ تپن کٔرمٕتۍ کھوکھلہٕ، تِمن آسہِ نہٕ عمرٕ کرنس ہٮ۪کتا وٮ۪کتا۔ یہِ چھا پروپگنڈا کِنہٕ چھُ صحیح؟ یہِ چھُ پروپگنڈا۔ گوٚو، پروپگنڈا گژھِ ہر زمانس منٛز۔ سون نبی بچو نہٕ پروپگنڈا نِش۔ یہِ کتھ وٲژ گوشہِ مبارک۔ اوے ونان مولانا انور، یثرب مہ ون تتھ شہرِ پاکس، طیبہ چھُ تمہِ کُے ناو۔ اتھ ٲسۍ ونان ہجرت برونٛٹھ یثرب۔ یثرب گوٚو، اتھ کیٛاہ چھِ ونان؟ تپلت شہر۔ مولانا انور کران بیان، یثرب مہ ون تتھ شہرِ پاکس، طیبہ چھُ تمہِ کُے ناو۔ چھُ جان طیبہ، یثرب مہ ون تتھ شہرِ پاکس، طیبہ چھُ تمہِ کُے ناو۔ امہِ پتہٕ پیوٚو نہٕ مےٚ یاد، ژٕ تھاو دھیان، کیٛاہ جان مدیٖنس۔ انور صٲب، تور کیٛازِ گژھان مُسلمان؟ تتھ منٛز چھُ تامتھ ڈاپھ ترٲوِتھ صادق المصدوق۔ تا روزِ جزا عزتُک برہان مدیٖنس۔ مدیٖنہ کٔمِس چھُنہٕ شوق گژھُن؟ تتہِ چھِنہ تِم یِم مدیٖنس، یِم اتھ عمرٕ کرنہِ ٲسۍ نا نبیَس سۭتۍ احرام گٔنڈِتھ، تِم چھِ آرام مزارِ بقیعس منٛز۔ پتہٕ ونان مولانا انور، نوٚم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ تِم سروٕ وٕچھکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ رۄبا اَسہِ واتناو تور۔ ییٚلہِ رسول اکرمو گوشہِ مبارکن گوٚو، ہے، یِمو کوٚر پروپگنڈا، ہے، مدینہ پٮ۪ٹھ یِنو عمرٕ کرنہِ، تِمن آسیو محمد صلی اللہ علیہ وسلم برونٛٹھ برونٛٹھ۔ ییٚلہِ تِم عمرٕ کرن، تِمن آسیو نہٕ ہٮ۪کتھٕے، تِمن آسیو نہٕ ہٮ۪کتھٕے۔ یہِ بوٗز رسول اکرم صلی اللہ علیہ وسلم۔ کیازِ یتھ ووت وۄنۍ ٹائم اند، اتھ یی ہوٚٹھ تہِ برابر تہِ، لوٚٹ تہِ سنت۔ کیازِ چھِ أسۍ سنتس پٮ۪ٹھ کلہٕ ژٹنہٕ خٲطرٕ تیار؟ رسول اکرمو کٔر اکھ تدبیٖر اکھ۔ تِمو کوٚر بیان پننٮ۪ن صحابن، ہے، یِمو ہا کوٚر پروپگنڈا، مدینہ پٮ۪ٹھ یِنو مُسلمان، تِمن آسیو محمد رسول اللہ قائد اعظم، تِمن نہ آسیو نہٕ ہٮ۪کتھا وٮ۪کتھا۔ تُہۍ ہا کٔرۍزیو مکٕکۍ طوافٕکۍ ترٛےٚ چکر دوران دوران، اکڑ اکڑ کے۔ یہِ چھُ اتھ پروپگنڈس علاج۔ یہِ چھا سنت کِنہٕ یہِ چھِ حکمت عملی؟ یہِ ما چھِ سنت؟ یہِ کوٚر نبیو اجتہاد، یہِ چھِ حکمت عملی۔ أسۍ نہ چھِنہٕ تِم کمزور۔ اتھ چھِ ونان رمل۔ اتھ چھِ ونان رمل۔ مُشرِکو دوٚپ، وٕچھ، یِمن کتہِ چھِ، یِمن چھُنہٕ علاج۔ یوٚتام یِم پننِس وعظس منٛز پانٛژن شٮ۪ن اسلامس کڑن، تِمن یی نہٕ تسلی۔ ہُہ تہِ کٲفِر، یہِ تہِ کٲفِر، ہُہ تہِ۔ ہتا اسلام پٔرۍتو، یہِ حظ چھُ اخوت تہٕ دیٖن بٲے۔ أسۍ حظ چھِ سٲری پانہٕ ؤنۍ بٲے۔ امہِ پتہٕ کٔر رسول اکرمو حکمت عملی، دوٚپُکھ، ہے، تُہۍ کٔرۍزیو ترٛےٚ چکر اکڑ اکڑ کے ہٮ۪کتھ۔ یہِ کمن چھُ ہاوُن؟ یہِ چھُنہ ہاوُن مُشرِکن۔ یہِ ما چھُ سنت؟ ییٚلہِ نَیہِ ؤری یِن مُسلمان عمرٕ کرنہِ، تَمہِ ساتہٕ ما چھُ ضروٗرت یہِ؟ اتھ کیٛاہ چھُ کرُن؟ یہِ چھُ یِمن جواب۔ یِمنٕے 5 منٹن ونو بہٕ خلاص۔ تِہُنٛد ٹایم نیوٗ نہٕ مےٚ زیادٕ، 5 منٹ چھِ۔ یہِ شیٚچھ نیٖزیو گرٕ، پتہٕ ؤنۍزیو نہامین کیٛاہ ووٚن۔ چھُ نالان حال باوان پنٕنۍ ارمان جامی۔ ناو تس چھُ نہامی دیٖدارس مُبارک۔ یہِ تہِ چھُ مےٚ پانے ووٚنمُت أتھۍ مدیٖنہ طیبس منٛز۔ 7 ؤرین روٗدُس بہٕ تتہِ۔ امہِ پتن آو حضرت عمر بیٚیہِ خلیفہٕ۔ أمۍ کوٚر بیٚیہِ تقریر، ہے، وۄنۍ چھنہٕ رمل کرٕنۍ ضروٗرت، یہِ ما اوس سنت؟ یہِ اوس اکہِ ؤری ہاوُن تِمن، ہے، اسہِ نہ چھنہٕ بے ہٮ۪کتی، یہِ اوس نبیَن ہُنٛد حکمت عملی۔ یہِ کیٛاہ گوٚو سنت؟ حضرت عمرن کوٚر اعلان، ہے بابا، وۄنۍ ترٛٲیِو یہِ نہ یہِ رمل۔ یہِ اوس تَمہِ ساتہٕ ہاوُن، آز چھِی نہٕ تِم۔ کوٚرُن اعلان۔ أمی عمرن کوٚر اعلان، تالیف قلوبن زکوٰۃ دِنۍ کٔر مےٚ بنٛد۔ یہِ چھُ قرآن۔ أمی حضرت عمرن کوٚر بیان، رمل چھنہٕ کرٕنۍ، وۄنۍ کتھ چھِ ضروٗرت؟ یہِ اوس پروپیگنڈا، یہِ اوس تتھ جواب۔ تہٕ کوٚرُن اعلان۔ رمل گٔے بنٛد۔ حضرت عمرن سوٗنٛچ، ہے، مےٚ ما کٔر بے ادبی؟ حضرت عمر آو بیٚیہِ، أمۍ کوٚر بیٚیہِ صحابہٕ جمع۔ فرمونکھ، اے صاحبو، یہِ نا رمل ترٲیِو۔ یہِ ما چھِ سنت؟ یہِ چھُ نبیو أکِس حکمتِ عملیس تحت کوٚرمُت ہُمن ہاونہٕ خٲطرٕ۔ ییٚلہِ فاروق اعظمن رمل پٮ۪ٹھ دوٚپُن، "وۄنۍ کٔرِو بنٛد"، پتہٕ کوٚرُن پانے اعلان، "ہے، یہِ نا رمل ترٲیِو۔" اے عمر، کیازِ؟ ووٚننکھ، فیہ حکمۃ لم یعلمہ عمر۔ اتھ رملس منٛز آسہِ کانٛہہ ضروٗر حکمت یۄس نہٕ حضرت عمرس سمجھ آیہِ۔ کیٛاہ ووٚننکھ؟ یۄس ہا یہِ رمل چھےٚ، اتھ منٛز ہا آسہِ کانٛہہ ضروٗر حکمت نبیَن ہٕنٛز۔ کیٛازِ تٔمِس اوس اللہ تعالیٰ وحیَس پٮ۪ٹھ پکناوان۔ اتھ منٛز ہا آسہِ کانٛہہ حکمت یۄس نہٕ حضرت عمرس سمجھ آیہِ۔ لہذا رمل گٔے 1400 ؤری چالو رمل۔ گوٚو حضرت فاروق اعظم بہریو زکاتُک ژوٗرِم مد بنٛد کرُن۔ یہِ چھُ قرآن۔ سنتسٕے بہریو نہٕ اتھ لاگنس۔ یہِ گوٚو سنت۔ موضوع ووت اند۔ ربنا تقبل منا إنك أنت السميع العليم۔ بارك الله لنا ولكم في القرآن العظيم ونفعنا وإياكم بذكر الحكيم إنه تعالى جواد كريم ملك بر رءوف رحيم.